السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، اگر کٲنٛسہِ ہِٹ چھُ آسان گژھُن، سُہ کیٛازِ چھُ ہٮ۪وان داوودی صٲبُن ناو؟ ؤلِو أسۍ بوزو مولانا عادل رضا صٲبُن یہِ بیان۔ پڑھے لکھے بے روزگار بندے، تجھے کوئی کرسی نہ دے پایا تو تو یہ سمجھے کہ اب غازی کے خلاف زبان درازی کر کے انہیں بدنام کرے گا؟ نا نا، یاد رکھ، تو پیدا بھی نہیں ہوا تھا جب مولانا عبدالرشید داؤدی نے اس وادی میں سنیت کی حفاظت کا بیڑا اٹھایا تھا۔ ژٕ اوسُکھ زینَے، ییٚلہِ داؤدی اوس ییٚتہِ درود و سلام پرناوان لوٗکن مساجدن تہٕ محفلن منٛز۔ تو پیدا بھی نہیں ہوا تھا۔ ییٚلہِ اعتقادس پوچھر تہٕ رٲچھ کٔر امام احمد رضا سٕنٛدۍ غلامن مولانا عبدالرشید داؤدی صٲب۔ چلو مان لیتے، علمی خطائیں ہوتی ہے۔ جاہلس کیا خطا گژھِ علمی؟ علمی غلطی عالم سے ہی ہوتی ہے۔ ہمیں فخر ہے کہ ہم اس تحریک کے ساتھ جڑے ہوئے ہیں جس تحریک کا علمبردار اور فاؤنڈر، بانی ہے عبدالرشید جیسا قلندر زمان۔ اکھ پارٹی گٔے یِمن بے روزگارن منٛز، یِم گٔے کمرن منٛز کھڑا، کبھی علماء کے خلاف، کبھی اولیاء کے خلاف، کبھی میرے غازی کے خلاف زبان کا غلط استعمال کرتے ہیں۔ اچھا، کٔشیٖرِ منٛز چھُ، اگر تۄہہِ مشہوٗر چھُو گژھُن، نہ چھو تۄہہِ قرآن پرٕنۍ، کِتاب حظ، نہ چھو تۄہہِ بُخاری پرٕنۍ، ژھوٚٹ طریٖقہٕ ونہو بہٕ، یُس یُس تۄہہِ منٛز یژھان مشہوٗر گژھُن۔ تُہۍ بنٲیِو ویٖڈیو، دٔپِو داوٗدس کٔرِو چیلنج، داوٗد کی مخالفت کرے، کالے بہٕ تہِ کرٕ ہٮ۪م تُہُنٛد ناو، کالے گٔژھِو مشہوٗر۔ سستی شہرت کا بھوت جس کے سر پہ سوار ہو جاتا ہے تو پھر وہ نالائق بندہ اہل حق، علماء، صلحاء، قائدین و مجاہدین کی مخالفت کر کے ہی مشہور ہو جاتا ہے۔ لیکن یاد رکھے بیٹا، پڑھے لکھے بے روزگار بندے، تجھے کوئی کرسی نہ دے پایا تو تو یہ سمجھے کہ اب غازی کے خلاف زبان درازی کر کے انہیں بدنام کرے گا؟ نا نا، یاد رکھ، تو پیدا بھی نہیں ہوا تھا جب مولانا عبدالرشید داؤدی نے اس وادی میں سنیت کی حفاظت کا بیڑا اٹھایا تھا۔ ژٕ اوسُکھ زینَے، ییٚلہِ داوٗدی اوس ییٚتہِ درود و سلام پرناوان لوٗکن مساجدن تہٕ محفلن منٛز۔ تو پیدا بھی نہیں ہوا تھا۔ ییٚلہِ اعتقادس پوچھر تہٕ رٲچھ کٔر امام احمد رضا سٕنٛدۍ غلامن مولانا عبدالرشید داؤدی صٲب۔ چلو مان لیتے، علمی خطائیں ہوتی ہے۔ جاہلس کیا خطا گژھِ علمی؟ علمی غلطی عالم سے ہی ہوتی ہے۔ ہمیں فخر ہے کہ ہم اس تحریک کے ساتھ جڑے ہوئے ہیں جس تحریک کا علمبردار اور فاؤنڈر، بانی ہے عبدالرشید جیسا قلندر زمان۔ مگر مےٚ چھِ کتھ بدل ونٕنۍ۔ ٲخری کتھ چھِ، تۄہہِ کٔروٕ یِم پیٖر غلط استعمال، یا پیٖرو کٔرِو غلط استعمال۔ سٲنۍ گُزٲرِش چھِ، ڈاکٹر اقبال کہتے ہیں نا، ایمان تیرا لٹ گیا رہزن کے ہاتھوں سے، ایمان تیرا بچا لے وہ رہبر تلاش کر۔ سُہ پیٖر ژھانڈُن یُس چٲنِس ایٖمانس کرِ حفاظت۔ دوٚپُن سُہ پڑھ پڑھ علم ہزار کتاباں نام رکھا لیا قاضی۔ پڑھ پڑھ علم ہزار کتاباں نام رکھا لیا قاضی۔ ہتھ وچ پھڑ کے تلواراں تے نام رکھا لیا غازی۔ دوٚپُن ساس بز کتاب پڑھکھ، خلقو ووٚنُے سکالر، عالم، محقق، أنٛدرۍ ژھوٚرُے۔ اتھس کیٛاہ تُل تہٕ نقلی تلوار؟ میں نہیں چھوڑوں گا، میں سنیت کا دفاع کروں گا، صلح کلیو۔ أنٛدرۍ خٲلی مٔٹ، دپان ژھوٚرُے مٔٹ چھُ زیادَے وزن۔ اچھا، تو اس طرح تم غازی بن گئے۔ پتہٕ دپان مکہ شہر تے گھمایا تو نام رکھا لیا حاجی۔ ژٕ آوُکھ مکہ تام، مکہ پٮ۪ٹھ پھیٖرِتھ 2 لچھ 2.5 لچھ خرچٲیِتھ، ناو تھووُتھ پانس، ژٕ چھُکھ حٲج۔ دپان پر بلیا حاصل کی کی تجھے یار نہ کیتا راضی۔ پر بابا تینوں حاصل کی ہوندا جدوں تجھ سے تہاڈا یار نہیں راضی۔ تیٚلہِ کیٛاہ گوٚوُے ژےٚ 2.5 لچھ خرچٲیِتھ حٲصِل، اگر نہٕ ژےٚ پنُن یار گوٚوُے رٲضۍ؟ اَوَے وَنیٛاو أکۍ صوٗفی صٲبن مےٚ سوال اَکہِ دۄہ، آز برونٛٹھ 4.5 ؤری۔ دوٚپُن، حج کروا کِنہٕ دِل اَنو بجا؟ مےٚ دوٚپُس، دِلٕے اَنو بجا۔ تٔمۍ سمجھ کَتھ، دوٚپُن، مےٚ سمجھایَکھ نا مولویا یہِ کیٛازِ؟ مےٚ دوٚپُس، پروردگارس تہِ چھِ اکھ صفت، اگرچہِ تٔمِس دِل چھُنہٕ کینٛہہ۔ نبی صٲبس تہِ چھُ دِل اور ارادہ کرنے والے ہیں۔ تٔمِس حٲجس کتھ لگہِ حج کرُن، اگر تٔمِس ناراض اوس محمد عربی؟ صلی اللہ علیہ وسلم۔ اوے ووٚنُس مےٚ، یِہوٚے دِل انُن گۄڈٕ بجا، یِہوٚے گوٚو حج کرُن۔ تہٕ بہرحال، پننٮ۪ن یِمن زنٮ۪ن کٔرِو کنٹرول، یِہٕنٛز یِموٕے پکنٲے پیٖر تہٕ باقٕے یہِ بولہِ سسٹم آسان ہُنٛد برونٛٹھ، بیٚیہِ کوٚرُکھ مسلک اہل سنت بدنام۔ بے شک۔ اگر تُہۍ یِمو کنٹرول گٔیوٕ، تو مسلکس چھِ حفاظت۔ باقی رہے عقائد و معاملات اہل سنت کی بات، میں کہتا ہوں جب تک نور آباد میں عادل رضا ہے، خدا کی قسم، میں 24 گھنٹے سنیت کا دفاع کرنے کے لیے تیار رہوں گا، چاہے سو کوئی بھی مسئلہ ہو۔ من یطع الرسول فقد اطاع، مجھے مصطفیٰ نے حکم دیا، میانیو امتیو، گٔژھِو کٔرِو قبرن ہٕنٛز۔ اتھ منٛز آیہِ شیخ عبدالقادر جیلانی تہِ، شیخ العالم تہِ۔ وۄنۍ روٗز مسلہٕ، چونکہ قبرن ہٕنٛز زیارت کرٕنۍ چھِ جٲیز، اتھ منٛز چھُنہٕ اختلاف، یہ جائز ہے۔ اس پلینٹ ارتھ پر اگر کوئی ایک بندہ، یہ اوپن چیلنج ہے آج نور آبادی کا، سارے سکالرز مل کے یکجا ہو، میں ٹیبل ٹاک کرنے کے لیے تمہارے ساتھ تیار ہوں، ثابت کرے کہ تیرے باپ کی قبر کو دیکھنا جائز ہے اور عبدالقادر جیلانی اور دیگر اولیاء کے مزارات پر جانا ناجائز ہے۔ اگر ثابت ہو جائے، خدا کی قسم، تیرے پاؤں چوم کر وہی مسلک قبول کروں گا جس کا تو پیروکار ہوگا۔ وۄنۍ بوٗزِو، اصلی کتھ چھِ نہ حض، اتہِ چھِو تُہۍ سجدٕ کران۔ سُہ گوٚو مسلہٕ یہِ۔ آستان گژھُن چھُ جٲیز، قبرِ ہٕنٛز زیارت چھِ جٲیز۔ سمجھِو میٲنۍ کتھ، یہِ چھِنہ جٲیز کٲم؟ ٹھیٖک۔ قرآن پرُن اوس نا جٲیز؟ یۄس مےٚ تۄہہِ ٲدۍ مثال دِژ، سۄ چھوا یادٕے؟ ماجو بیٚنیو اگر بڑِ بڑِ قرآن پوٚر، وۄپرو بوٗز، أمۍ کوٚر گۄناہ، أمۍ کوٚر نہٕ صحیح، وۄنۍ کَمہِ نِش رُکایہِ ہن ژٕ؟ بلکہِ أڑ کتھ روٗزٕم ییٚتٮ۪س وننَے، آستان ہٮ۪کو أسۍ گٔژھِتھ، اتھ چھُنہٕ حرجہِ، یہ ثواب کا کام ہے۔ اگر نَے گژھو، پرواے تہِ چھُنہٕ، مگر اَمیُک مطلب ما گوٚو بِہِو گری؟ نہ، نہ۔ امر بالمعروف کیٛاہ گوٚو؟ رٕژِ کامہِ ہُنٛد حُکُم دیُن۔ کتھ کر سا، رٕژِ کامہِ ہُنٛد، رٕژِ کامہِ ہُنٛد حُکُم دیُن، اتھ ونان امر بالمعروف۔ تو ییٚلہِ یہِ ہسا یہِ زیارت قبور، قبرِ ہٕنٛز زیارت کرٕنۍ چھِ کیٛاہ؟ ثوابٕچ کٲم۔ لہذا أسۍ کَمہِ نِش رُکاوہوکھ وۄنۍ؟ قرآن پرٕنۍ کیٛاہ ٲس؟ عبادت۔ نہ، نہ، تۄہہِ ترِ تیٚلہِ کتھ فکرِ۔ قرآن پرٕنۍ کیٛاہ چھِ؟ لیکن اگر أمِس زنہِ بڑِ بڑِ پوٚر، وۄنۍ کَمہِ نِش رُکاوہون یہِ؟ یہِ رُکاوہون نا قرآن پرنہٕ نِش کِنہٕ دپہوس گوٚبُر لۄتہِ لۄتہِ پَر؟ علم اگر نَے چھُ تہٕ عقل چھِ دِژمٕژ اللہ پاکن۔ یہِ چھُنہ صحیح؟ علم چھُنہٕ اَسہِ تہِ تیوٗتاہ کینٛہہ، أسۍ تہِ چھِ تُہنٛدِ دعاوو سۭتۍ تھوڑا مطالعہ کران، کِتاب وٕچھان۔ وۄنۍ گوٚو کِتٲبی کتھ چھِ یِمے۔ ہُہ گٔے پتہٕ روٗس کتہِ چھِس دٔلیٖل؟ دستگیٖرن کھٲر 11 وٕہٕرۍ پتہٕ بٲژ زٕ، تِم ٲسۍ موٗدمٕتۍ کتہِ تام گٔمٕتۍ وٹٕسۍ۔ تو اس طرح کی کہانیوں نے ہمارے مسلک کو بدنام کیا ہے۔ وۄنۍ بوٗزِو، یِتھے پٲٹھۍ چھُ قبرِ سجدٕ کرُن حرام۔ کیٛاہ؟ قبرِ کیٛاہ، ژٕ کر تہٕ بُتس سجدٕ، وہ بھی حرام ہے۔ ژٕ کر تہٕ مٲلِس ماجہِ سجدٕ، یہ بھی حرام ہے۔ مگر آستان گژھُن کیٛاہ چھُ؟ جٲیز۔ وۄنۍ اگر بالفرض، فرض کرتے ہیں، سۄ میٲنۍ موج یا بیٚنہِ گٔے کوٚت؟ آستان۔ أمۍ کوٚر اتہِ سجدٕ، أمۍ کوٚر، یا میون بوے گوٚو، حٲج صٲب گوٚو، أمِس چھَنہٕ پتہ بِچارس أمۍ کوٚر اتہِ کیٛاہ، مگر گوٚو کوٚت؟ مزار، آستان، کینٛہہ تہِ ؤنِو، مگر یِمنٕے مطلب انہی ٹرمز میں سے کوئی ایک یوز کرے۔ آستان، مزار، قبر، ٹھیک ہے، زیارات، مزارات۔ وۄنۍ اگر أمۍ اتہِ سجدٕ کوٚر، یہِ رُکاوہون نا آستان گژھنہٕ نِش کِنہٕ دپہوس سجدٕ مہٕ کر؟ کیٛازِ؟ کیونکہ سجدٕ کرُن چھُ ناجٲیز، آستان گژھُن چھُ۔ نہ، نہ، أمِس دپو گوٚبرا زیارت قبور کر، کوئی ماں کا لال یہ غلط ثابت نہیں کر سکتا، مگر اتہِ مہٕ کر سجدٕ، یہِ چھُے حرام، یہِ چھُے۔ مگر یپٲرۍ ووٚنمو بیٛاکھ کتھ تہِ۔ سٲنِس مسلکس منٛز اتھ پٮ۪ٹھ چھُ اختلاف، زٔنۍ ہیٚکہِ آستان گٔژھِتھ، اتھ پٮ۪ٹھ چھُ، مگر سٲنِس مسلکس منٛز خصوصاً امام اہل سنت، امام الفقہاء فی الہند، عالمی شہرت یافتہ مسلم فقیہ سائنٹسٹ امام احمد رضا خان فاضل بریلوی رحمہ اللہ، سٲری پٔرِو رحمت اللہ۔ یِمن نزدیٖک چھُ، چونکہ اعلیٰ حضرت کے نزدیک آیا تو تمام بریلوی کے نزدیک مسلک یہی ہے۔ بریلوی سکول آف تھاٹس منٛز از پیوٚو اعتقادن ناو نوٚو، نوٚو، نوٚو ناو کیٛاہ؟ بریلوی۔ پگاہ ما پیٚیہِ ناو اسہِ خبر محبوبی، شیخ العالمی، ژِمبری، نوٗر آبادی۔ اگر مےٚ ؤنۍ کانٛہہ نوٚو کتھا، یِم مےٚ پتہٕ پتہٕ پکن، تِم دپن مسلکِ نوٗر آبادی۔ خٲر کانٛہہ تہِ ناوا دیٖتن، مسلک چھُ سون سُے، اہل سنت۔ پتہٕ چھِ أسۍ مخالفین بد مذہب وہابیہ دیابن، ان کے مقابلے میں ہم نڈر ڈنکے کی چوٹ پہ کہتے ہیں، we are Barelvi. Barelvi. کیونکہ اسہِ چھِ ذمہ دٲری نِمٕژ، أسۍ یۄس کتھ کرو، سۄ کرو ثٲبت۔ اس لیے ہم ڈنڈیاں مارنے والوں میں سے نہیں ہے، نہیں فیبریکیٹڈ سٹوری سنائیں گے۔ تہٕ وۄنۍ بوٗزِو، سٲنِس مسلکس منٛز چھُ زنہِ ہُنٛد آستان گژھُن ناجٲیز۔ کیٛاہ چھُ؟ جٲیز چھُنہٕ، آستان ہیٚکہِ نہٕ گٔژھِتھ۔ ترٛٮ۪ن جاین چھِ زنٮ۪ن ہٕنٛز انکم زیادَے پہن۔ اتھ ونان انگلش پٲٹھۍ بِٹر ٹرُتھ، ٹیوٚٹھ پوٚز۔ ترٛٮ۪ن جاین چھِ زنن ہٕنٛز انکم، گٔنٛزرٲیِو، میٲنۍ کتھ لگِوٕ ضروٗرت۔ آستان، پارک، پیٖرن نِش۔ تُہۍ چھِوا مےٚ کُن؟ تُہۍ یاد تھٲیِو، پیٖر صٲب، زیارت، آستان تہٕ پارکہٕ۔ گٔژھتن یِم میٲنۍ نوجوان بٲے پارکن منٛز، تتہِ چھِنہٕ آسان لڑکن جایی۔ ہم بھی چھوٹے چھوٹے، ہم بھی کبھی جاتے ہیں نا، قل سیروا فی الارض کے تحت چلے جاتے ہیں، ہم کبھی وزٹ کرتے ہیں، دیکھتے ہیں خدا کی یہ کرشمے، ان ونڈرز کو ہم دیکھتے ہیں۔ اتہِ چھنہٕ جایی، تتہِ چھِ آسان رٔٹمٕژ جاے مقدساتو، یہ میٹافاریکلی کہہ رہا ہوں۔ گٔژھِو پیٖرن نِش۔ پیٖر صٲبس نِش چھنہٕ مۄہنوِس جایہِ لرِ۔ نہ، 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 نہ۔ تتہِ چھنہٕ مۄہنوِس جاے۔ مۄہنوٮ۪ن ہٕنٛدۍ چندٕ کٔرۍ خٲلۍ از تام زنیو۔ معٲفی دیٖزیو، یہ میں آپ کی طرف اب کہہ رہا ہوں۔ معاف کیجیے گا، لیکن میں صحیح کہہ رہا ہوں۔ اگر ژےٚ آستان گژھُن، اگر ژٕ بنٛد کرکھ نا پنٕنۍ زٔنۍ آستان سوزُن، سٲنِس مسلکس منٛز چھُنہٕ جٲیز، یہِ تھٲیزِ یاد۔ یہِ تھٲیزِ یاد، بہٕ کرے پنُن مسلک بیان۔ بہٕ چھُس چانہِ علاقُک، مےٚ چھُ دود۔ آستانن پٮ۪ٹھ اگر زنٮ۪ن ہُنٛد گژھُن بنٛد گوٚو نا، نہ لگہِ بوٗلہِ، نہ روزِ ریٚسہِ سسٹم۔ یہِ تھٲیزیو یاد، بوٗلۍ ووٗلۍ لگہِ نہٕ پتہٕ آستانن کینٛہہ۔ کیٛازِ؟ ژٕ چھُکھ دِوان 11 رۄپیہِ زنہِ آستان ترٛٲوِتھ نِوان، سۄ چھِ 111 ترٛاوان۔ ہُہ ہوٚتٮ۪ن چھُے ژےٚ آسان کالہٕ موٚنٛگمُت أمۍ سکارپس کیُتھ، 11 چھے آسان آستانس نِمَے مَژ۔ ژےٚ نہٕ پَیی چھے آسان، اگر زینُن پیٚیہِ تیٚلہِ ما گژھِ۔ مسئلہ میرا اور کچھ ہے نہیں۔ ژٕ ترٛاو تَتہِ ساسہٕ بٔدۍ، کوئی حرج نہیں ہے۔ ژٕ ترٛاو نیاز، کوئی نہیں روکے گا۔ مگر حرج چھُ زٕ۔ نمبر 1، چون آستان گژھُن چھُنہٕ جٲیز۔ نمبر 2، زیارت قبور، بہٕ ہاے وٕچھِ آستان، اتھ ناوس پٮ۪ٹھ تتہِ گژھان کیٛاہ چھُ؟ خدا کی قسم، وہ ہماری آنکھوں دیکھا حال اگر ہم بیان کریں گے نا، تو شاید ہی آپ مرد بھی جاؤ گے، عورت کی تو بات ہی نہیں ہے۔ أسۍ گٔے بدنام یِمنٕے چیٖزن پٮ۪ٹھ۔ پیٖرن کُن کرٕ بہٕ کتھ زٕ ترٛےٚ، تہٕ أسۍ سپدٕ بہٕ پیٖر صٲبن مُتعلق۔ مےٚ ووٚن ترٛیٚیِم کتھ، پیٖرن نِش چھِ آبٲدی زیادَے۔ پیٖر چھِ أسۍ مانان، پیٖرس چھِنہٕ أسۍ اِنکارس۔ پیٖر چھُ فارسی لفظ، پیٖر چھُ، مگر دپان سُہ، دل کے پھپھولے جل گئے سینے کے داغ سے، اس گھر کو آگ لگی ہے گھر کے چراغ سے۔ گیرو سے تو گلہ نہیں تھا۔ ییٚتہِ درٛاے زٕ ترٛےٚ طبقہٕ وۄنۍ تِم۔ وۄنۍ لگہِ تۄہہِ بڑٕ مزٕ بوزنس یِم کتھٕ زٕ ژور۔ یہ میں غازی کی طرف آنا چاہوں گا۔ نوجوان بٲے تھاون زیادٕ پہم وۄنۍ دھیان۔ ییٚتہِ درٛاے تِم نفر، سکوٗل تہِ پوٚرُکھ، تمہِ پتہٕ وٲلۍ کالج، تمہِ پتہٕ وٲلۍ یونیورسٹیزن منٛز، مگر یِمو، یہ ڈگری ہولڈرز ہے، یہ سرٹیفکیٹڈ بندے ہے، ایجوکیٹڈ ہے، مگر یِمن بِچارن میلہِ نہٕ روزگار۔ مےٚ کُن چھُوا؟ ہے، ہے۔ أسۍ کرو دعا، پروردگار روزگار سوزُکھ، مگر ہاں تہِ کرو ایکسپوز۔ یِم وٲتۍ یونیورسٹیز، پوٚرُکھ واریاہ، مگر روزگار میلیوکھ نہٕ بِچارن۔ یہِ کتھ تھٲیزیو تُہۍ ریکارڈ، کرے میری یہ باتیں جو اب میں کہوں گا۔ یِم چھِ ساس بڑٮ۪ن سوالن تۄہہِ جواب، یِم آز میٲنۍ مےٚ سۭتۍ جُڑِتھ جو ینگسٹرز ہے، نوجوان لڑکے اور ہماری سسٹرز، لڑکوں کے ذریعے جو سوالات پوچھتے ہیں لڑکیوں کے، ان کے یہ جواب دے رہا ہوں۔ یِم آیہِ پٔرِتھ، مگر یِمن چھُنہٕ روزگار۔ یِمن گٔے ترٛےٚ پارٹی۔ کٔژ پارٹی گٔے؟ نمبر 1، اڑیو اوٚن کیمرہ، اتھ سۭتۍ سۭتۍ ہیوٚچھُکھ چلاوُن یہِ، میں باس کی بات کر رہا ہوں۔ یِمو أنۍ کیمرہ، سۭتۍ سۭتۍ مایِک، بس یِم کیٛاہ سا گٔے سڑکن پٮ۪ٹھ کھڑا، لٔگۍ زنٮ۪ن تہِ سوال کرٕنۍ، کھالکھ یِم تہِ فیس بُکس، لٔگۍ شُرٮ۪ن تہِ پرٛژھنہِ، ژوٗرِم چھا؟ پوٗنٛژِم چھا؟ اہن بٕڈِ ببس پرٛژھ زِ ہا، یُس ژوٗرِم کھے کھے بوٚڑ گوٚو۔ کٔشیٖرِ منٛز چھُنہٕ اکھ تہِ نفر یُس کٲشُر آسہِ، کٲشُر خوٗنی رشتہٕ آسٮ۪س کٲشرٮ۪ن سۭتۍ، پتہٕ کرِ ثٲبت تٔمۍ سٕنٛدیو جو اینسیسٹرز تھے، جو اس کے آبا و اجداد تھے، تِمو منٛز چھُنہٕ اکھ تہِ اوسمُت ژوٗرِم کرن وول۔ خدا کی قسم، میں کشمیری تاریخ کا بہت الحمدللہ ماہر ہوں، میں کشمیری تاریخ کا مطالعہ کر چکا ہوں، میں ثابت کروں گا۔ آز یُس اہل حدیث آسہِ، 60 ؤری، 70 ؤری برونٛٹھ اوس تٔمۍ سُنٛد نفر ژوٗرِم کرن وول۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت۔ وۄنۍ وٕچھ سا گوٚو کیٛاہ؟ یِمن بِچارن چھُنہٕ روزگار۔ اکھ گٔے یہِ پارٹی، یِم چھِ منٛزٕ منٛزٕ مےٚ تہِ پتہٕ آفر کران، نہ حظ، کینٛژھا لایِو، مگر کسی کی بے بابا، میں تیری ٹی آر پی میں اضافہ کرنے کے لیے نور آبادی اپنے علم کا غلط استعمال نہیں کرنے والا ہے، یہ یاد رکھے۔ تو نمبر 2، وٕچھ سا بیٚیہِ کیٛاہ گوٚو؟ بیٛاکھ پارٹی گٔے یِمن بے روزگارن منٛز، یِم گٔے کمرن منٛز کھڑا، کبھی علماء کے خلاف، کبھی اولیاء کے خلاف، کبھی میرے غازی کے خلاف زبان کا غلط استعمال کرتے ہیں۔ اچھا، کٔشیٖرِ منٛز چھُ، اگر تۄہہِ مشہوٗر چھُو گژھُن، نہ چھو تۄہہِ قرآن پرٕنۍ، کِتاب حظ، نہ چھو تۄہہِ بُخاری پرٕنۍ، ژھوٚٹ طریٖقہٕ ونہو بہٕ، یُس یُس تۄہہِ منٛز یژھان مشہوٗر گژھُن۔ تُہۍ بنٲیِو ویٖڈیو، دٔپِو داوٗدس کٔرِو چیلنج، داوٗد کی مخالفت کرے، کالے بہٕ تہِ کرٕ ہٮ۪م تُہُنٛد ناو، کالے گٔژھِو مشہوٗر۔ سستی شہرت کا بھوت جس کے سر پہ سوار ہو جاتا ہے، تو پھر وہ نالائق بندہ اہل حق، علماء، صلحاء، قائدین و مجاہدین کی مخالفت کر کے ہی مشہور ہو جاتا ہے۔ لیکن یاد رکھے بیٹا، پڑھے لکھے بے روزگار بندے، تجھے کوئی کرسی نہ دے پایا تو تو یہ سمجھے کہ اب غازی کے خلاف زبان درازی کر کے انہیں بدنام کرے گا۔ نا نا، یاد رکھ، تو پیدا بھی نہیں ہوا تھا جب مولانا عبدالرشید داؤدی نے اس وادی میں سنیت کی حفاظت کا بیڑا اٹھایا تھا۔ ژٕ اوسُکھ زینَے، ییٚلہِ داؤدی اوس ییٚتہِ درود و سلام پرناوان لوٗکن مساجدن تہٕ محافلن منٛز۔ تو پیدا بھی نہیں ہوا تھا۔ ییٚلہِ اعتقادس پوچھر تہٕ روش کٔر امام احمد رضا سٕنٛدۍ غلامن مولانا عبدالرشید داؤدی صٲب۔ چلو مان لیتے، علمی خطائیں ہوتی ہے، جاہلس کیا خطا گژھِ علمی؟ علمی غلطی عالم سے ہی ہوتی ہے۔ ہمیں فخر ہے کہ ہم اس تحریک کے ساتھ جڑے ہوئے ہیں جس تحریک کا علمبردار اور فاؤنڈر، بانی ہے عبدالرشید جیسا قلندر زمان۔ مگر مےٚ چھِ کتھ بدل ونٕنۍ۔ ٲخری کتھ چھِ، تۄہہِ کٔروٕ یِم پیٖر غلط استعمال، یا پیٖرو کٔرِو غلط استعمال۔ سٲنۍ گُزٲرِش چھِ، ڈاکٹر اقبال کہتے ہیں نا، ایمان تیرا لٹ گیا رہزن کے ہاتھوں سے، ایمان تیرا بچا لے وہ رہبر تلاش کر۔ سُہ پیٖر ژھانڈُن یُس چٲنِس ایٖمانس کرِ حفاظت۔ دپان سُہ پڑھ پڑھ علم ہزار کتاباں نام رکھا لیا قاضی۔ پڑھ پڑھ علم ہزار کتاباں نام رکھا لیا قاضی۔ ہتھ وچ پھڑ کے تلواراں تے نام رکھا لیا غازی۔ دپان ساس بز کتاب پڑھکھ، خلقو ووٚنُے سکالر، عالم، محقق، أنٛدرۍ ژھوٚرُے۔ اتھس کیٛاہ تُل تہٕ نقلی تلوار؟ میں نہیں چھوڑوں گا، میں سنیت کا دفاع کروں گا، صلح کلیو۔ أنٛدرۍ خٲلی مٔٹ، دپان ژھوٚرُے مٔٹ چھُ زیادَے وزن۔ اچھا، تو اس طرح تم غازی بن گئے۔ پتہٕ دپان مکہ شہر تے گھمایا تو نام رکھا لیا حاجی۔ ژٕ آوُکھ مکہ تام، مکہ پٮ۪ٹھ پھیٖرِتھ 2 لچھ، 2.5 لچھ خرچٲیِتھ، ناو تھووُتھ پانس، ژٕ چھُکھ حٲج۔ دپان پر بلیا حاصل کی کی تجھے یار نہ کیتا راضی۔ پر بابا تینوں حاصل کی ہوندا جدوں تجھ سے تہاڈا یار نہیں راضی۔ تیٚلہِ کیٛاہ گوٚوُے ژےٚ 2.5 لچھ خرچٲیِتھ حٲصِل، اگر نہٕ ژےٚ پنُن یار گوٚوُے رٲضۍ؟ اوے ونیو أکۍ صوٗفی صٲبن مےٚ سوال اکہِ دۄہ، آز برونٛٹھ 4.5 ؤری۔ دوٚپُن، حج کروا کِنہٕ دِل انو بجا؟ مےٚ دوٚپُس، دِلٕے انو بجا۔ تٔمۍ سمجھ کتھ، دوٚپُن، مےٚ سمجھایکھ نا مولویا یہِ کیٛازِ؟ مےٚ دوٚپُس، پروردگارس تہِ چھُ اکھ صفت، اگرچہِ تٔمِس دِل چھُنہٕ کینٛہہ، نبی صٲبس تہِ چھُ دِل، اور ارادہ کرنے والے ہے۔ تٔمِس حٲجِس کتھ لگہِ حج کرُن، اگر تٔمِس ناراض اوس محمد عربی؟ صلی اللہ علیہ وسلم۔ اوے ووٚنُس مےٚ، یِہوٚے دِل انُن گۄڈٕ بجا، یِہوٚے گوٚو حج کرُن۔ تہٕ بہرحال، پننٮ۪ن یِمن زنٮ۪ن کٔرِو کنٹرول، یِہٕنٛز یِموٕے پکنٲے پیٖر تہٕ باقٕے یہِ بولہِ سسٹم آسان ہُنٛد برونٛٹھ، بیٚیہِ کوٚرُکھ مسلک اہل سنت بدنام۔ بے شک۔ اگر تُہۍ یِمو کنٹرول گٔیوٕ، تو مسلکس چھِ حفاظت۔ باقی رہے عقائد و معاملات اہل سنت کی بات، میں کہتا ہوں جب تک نور آباد میں عادل رضا ہے، خدا کی قسم، میں 24 گھنٹے سنیت کا دفاع کرنے چاہے سُہ کوئی بھی مسئلہ ہو۔ ٲخری کتھ چھِ، اسہِ چھُ اکھ سوال، وہ یہ ہے کہ یہِ معاشرٕ کِتھ پٲٹھۍ سُدرِ اور کُس طریٖقہٕ کرو اختیار؟ اکٲے وتھ چھِ۔ بہٕ کرٕ تۄہہِ 10 سیکنڈن اکھ جملہٕ عرض، اکھ جملہٕ۔ یہِ تھٲیِو تُہۍ لفظ لفظ یاد، وہ یہ ہے، یہ میری ڈاکٹرین پر مبنی چھِ، لاسٹٕکۍ 10 سیکنڈ۔ مسلمان اگر اپنا کھویا ہوا مقام حاصل کرنا چاہتے ہیں، اسہِ چھِ زٕ چیٖز کرٕنۍ حٲصِل۔ کٔژ؟ زٕ چیٖز۔ علم تہٕ دولت۔ علم تہٕ دولت۔ ہاں، یہ میری تحقیق پر مبنی ہے، میری تھنکنگ ہے۔ علم تہٕ دولت۔ تُہۍ ؤنِو وۄنۍ وجہ کیٛاہ چھُ؟ بہٕ دِمہٕ تۄہہِ ژھوٚٹ اکھ مثال۔ أڑۍ چھِنہ وَنان پونٛسہٕ چھُنہٕ کانٛہہ چیٖزٕے۔ پونٛسہٕ ییٚلہِ نہٕ کانٛہہ چیٖز آسہِ ہا، بہٕ دِمَے ژےٚ بالفرض رۄپیہِ 100، یہِ حظ، بہٕ دَپَے ژےٚ تَلہٕ حظ کِتابہِ وٲلِس نِش قرآنِ مجیدٕکۍ پانٛژھ 10 پیٖس مُفتٕے، دی یا؟ کِہیٖنۍ، قرآنَس چھا قۭمَتھ؟ مگر رۄپیو بغٲر چھُنہٕ یہِ قرآن تہِ دُکاندار دِوان، دَپان اَتھ چھُنہٕ قۭمتھٕے۔ اور ایک مثال ہے، ڈونالڈ ٹرمپ کیٛاہ چھُ؟ President of USA، United States of America کا پریزیڈنٹ ہے نا؟ وۄنۍ بوٗزِو، تٔمِس چھُ لَرِ اکھ نفر آسان، تٔمِس وَنان ایلان مسک۔ کیٛاہ چھِس وَنان؟ ایلان مسک نہ چھُ DM، نہ چھُ CM تہٕ نہ چھُ PM۔ مگر تٔمِس کیٛازِ لَرِ آسان؟ سُہ چھُ طاقت، پیسہٕ، پیسے میں یہ طاقت ہے بابا۔ تَلہٕ سا ژٕ بیٚہہ لَرِ، دَپی گۄڈٕ ہیٚچھ انگلش۔ بالکل صحیح۔ دو چیزیں حاصل کرو مسلمانوں، اگر اپنا کھویا ہوا پولیٹیکل، سوشل اور ریلیجس پاور حاصل کرنا چاہتے ہو۔ یہ تم اگر مےٚ پھٲسۍ آسہِ نا پھٲسۍ، پتہٕ دپن ٲخری خٲہِش ما چھے، بہٕ دپس مےٚ کھار اکہِ لٹہِ مایکہِ، بہٕ ونہٕ پاوہا کٲشرٮ۪ن یاد بیٚیہِ پنُن یہِ جملہٕ۔ وہ پھر سے دہراؤں گا آخری بار۔ مسلمانوں، اگر اپنا کھویا ہوا مقام حاصل کرنا چاہتے ہو اور پوری دنیا پر چاہتے ہو کہ تم اپنے اسلام کا جھنڈا لہراؤ، ایک ہی ذریعہ ہے، علم حاصل کرو، دولت کماؤ۔ بیاکھ جملہٕ، دولت تہٕ عورت، دولت تہٕ عورت۔ بہٕ چھُس سائیکالوجی تہِ پران، اَمہِ موٗجوٗب یِوان بہٕ یہِ۔ دولت تہٕ پونٛسہٕ تہٕ زٔنۍ، پونٛسہٕ تہٕ، یِم چھِ تِم زٕ چیٖز، آپ ان کا استعمال کر کے بادشاہ کو بھی غلام بنا۔